ناؤ ابوبکر لین بہن پیٹرول پمپ اس وات آ زری گھان میونسپلٹی آر این بی ہر کن جائے گئی ہر جائے آئی دکہ دھت نیبر کڑنا یہ مانان سن کت کہیں اعلی حکامن گئی اس نش کاغذ پتم وری تھوک دمس نمبرس پہ میگڈم خاطر آج تھوک دے ترمس نمبرس مٹ میگڈم خاطر یہ تران فکر اس سیا ورما چون سلوک کرنا یل زن سرسے اگر اس کمر والی پہ وچو بارہمولہ تان سارے لینن آمت میگڈم ترا یہ لین یت نیگڈم ناوی ہوتمت کہین میگڈم ہومت اس وری وہ مر یہ بسا اس وچمت اس میگڈم سڑک آب یہ دب گی کی وجہ یہ آب کت پہ یہ حضرت یہ آب یور نلکہ پائپ کچم گئی بارہا تجا بران ات نیران اس اوتان دیا وجہ پہ آب ون اکہ پہ عیس کر اس ترقی گورنمنٹ عیس سن تی اوتان دیا پہ ون اکہ پہ تب تیس نیشنل ہائی وے کس مینس پہ دوبت تم کورمت دپان میگڈم وچو اس ونہان سٹی من بسان اس ونکن گام کھت بتر گمت جنگل کھت بتر گمت اس گھ آن کن ونان سمارٹ سٹی سوچن اس وچمت کی وچمت سو گھنٹہ گرس نش اور گھنٹہ گھر گئی اس دب اس پہ کن جائے لگمت چھکہ سی پہ کن جائے لگمت یہ کی سوری وران یہ اندر دب سرس سر تھی کالنی اس آئی ٹانگس گاڑی دوچہ کھٹان سان شر ہان تیت آئی اس ٹانگس ڈپارٹمنٹ تمہیں اچھا تم ون کال پگہ تراؤن پرس وون دہی دہی تراؤن تم سو دہ وچن کیوتن تھی گئی دے ہے تراؤس اس تھوت تراؤن اس پہ گرین سیل تک دپان تراؤن کن جائے اس پہ دن سر تہ اپروچ تم تمہن تراؤن ونس منچ لانگ بوٹ لاگان شر بچ مگر اس بنان یوکن نیرن یہ دب اس کوئی پریشانی اس یت کالنی من یہ یوت کالنی یہ تران فکر یت کالنی کس مصیبت آپ یہ کیا کال اگر سارے دبن ترک مان تو میگڈم مگر یت کالنی تروک نا زندگی من زان پریشان کی مہربانی کر تو اس پہ سرکار چھس بہ اپیل کران یت کر تو یت کالنی کچھ آس مہربانی تو مہربانی اچھا یہ بچن لگان مان تو سکول چھ بنان نیرن بچن دب چھ لگان یہ گانا اس مشکل ونکس آباد سیکٹری بہن پیٹرول پمپ یت جناب یہ جون زا اکوہ من کھت ڈرین جون زا اکوہ تن گئی ڈوڑ تمہیں پہ وی یہ ڈرین یت مکمل گھس یتھ گھس میگڈمائزیشن گوڑس گھس اتھ گھس لیولنگ پتہ گھس میگڈمائزیشن تمہیں پہ گئی اس لگ بھگ ڈوڑ وری ووت اس پکان یہ نا یہ ڈرینیج وقت اس گئی پوسٹ ڈرینیج تم سات گئی پہ آر این بی سٹی روڈس تس گئی لگ بھگ اکہ ہتہ اکہ لٹ سہ وا کال پگہ کل کت پی صبح پی بہ صبح اس پلان گئی اپرو بہ فنڈس تہ اپرو کل کت دہی دہ گئی تم زہ آئی نا زہ اس گئی تمہیں پہ میونسپلٹی تت تہ گئی اس پلاننگ ڈپارٹمنٹ تمہوں تہ دے پلان آلریڈی اپرو گمت تہ گھس ڈرین مگر آر دا پاسٹ ون اینڈ اے ہاف ڈوڑ ویری پوسٹ ڈرینیج بفور ڈرینیج کیا سارے پی البتہ آفٹر ڈرینیج اتھ گھس میگڈمائزیشن مگر ڈوڑ ویری ووت اس پکان اس کمیٹی باضابطہ گئی ایز مطلب کمیٹی لیولہ پہ تھی گئی آر این بی ڈپارٹمنٹس گئی سٹی روڈس گئی یہ میونسپلٹی تہ اچھا کال پگہ پگہ کال کہین مطلب تمہیں پہ آو تمہیں پہ گو ونٹر سٹاپ ونٹرس منچ گو تیوت آب دما اس پہ لانگ بوٹ لاگ بچہ نیران کران نیران بیمار نیران مگر اس تس اکس میسس مجھ ہین آمت کہ تم پہ اس کتہ حالت چیز خراب ڈپارٹمنٹ من آو کھانا نفر یور کھانا ملازم آو نظر دن آئے مگر کہین آن گراؤنڈ آو نا کہین کر
تُہنٛز اپیٖل کیٛاہ چھِ وۄنۍ کَرُن؟ أسۍ چھِ دَپان کہِ اَسہِ گژھِ گۄڈنٮ۪تھٕے یُس زَن یہِ اِمِجیٹ میکڈَمٕز ڈرٛینیج یُس زَن گٔے اَسہِ گژھِ اَمہِ میکڈَمایزیشَن. بیٚیہِ چھُ بیٛاکھ چیٖز, اَسہِ چھِ ییٚتہِ حظ واٹَر پایپ, یہِ پایپ لاین چھِ یہِ چھِ پھٕٹمُت, اَکھ گٔے ترٛےٚ رٮ۪تھ. أسۍ گٔے پی ایچ ای ڈِپاٹمٮ۪نٛٹَس, یَتھ کٔرِو حظ یہِ ٹھیٖک. تِمو دوٚپ أسۍ حظ چھِ پٔرمِشَن اَنُن اَسہِ بیٖکَن پٮ۪ٹھ, مگر سُہ پٔرمِشَن آو نہٕ وٕنہِ ہٮ۪نہٕ کینٛہہ. نٔتیٖجہ آو کہِ آب یُس زَن چھُ اَکھ گٔے مین روڈ تہِ خراب. تمہِ پَتہٕ یُس آب چھُ یہِ چھُ وَسان یَتھ اَندَر, أسۍ چھِنہٕ ہٮ۪کان یَتھ پٔکِتھ. اَسہِ چھِ بَڑٕ پرٛابلِم حظ وٕنکٮ۪نَس, واریاہ پرٛابلِم. اَسَلامُ علیکُم جِناب, أسۍ حظ چھِ مُصطفیٰ آباد لین نمبر 1 پٮ۪ٹھٕ بِہٲنۍ پیٹرول پَمپ. جِناب, اَسہِ حظ گٔے پٔتِم 2 ؤری پَکان ہر کُنہِ ڈِپاٹمٮ۪نٛٹَس پَتہٕ پَتہٕ تہِ, اَسہِ کٔرۍ تو یَتھ میکڈِمایزیشَن. بیسِکٔلی گٔے یَتھ 10 ؤری میکڈِمایزیشَن کَرنَس سۭتۍ کہِ أسۍ چھِ واریاہ گیر گٔمٕتۍ. اَسہِ گٔے میرَس تہِ, ڈِپٹی میرَس تہِ, کٔمِشنَرَس تہِ, ہر کٲنٛسہِ جایہِ گٔے, چیٖف اِنجیٖنَرَس تہِ. مگر اَسہِ چھُنہٕ تَران اَکھ چیٖز فِکرِ کہِ ہر کُنہِ لینہِ گوٚو ییٚتہِ میکڈَم. تُہۍ وٕچھِو, تُہۍ چھُو کیمرا ہٮ۪تھ دِژِو, تُہۍ وٕچھِو ہر کانٛہہ لٲن چھےٚ ناربَل پٮ۪ٹھٕ کَمرواری تام میکڈَمایز کٔرِتھ, مگر صرف یہِ اَکھ لٲن یَتھ نہٕ میکڈَمایز گوٚو کِہیٖنۍ. أسۍ چھِ گورمٮ۪نٛٹَس اِلتِجا کَران, سٲنۍ زار تہِ بوٗزتو, وۄنۍ گٔے اَسہِ واریاہ تنٛگ. کیٛازِ اَسہِ چھِ بَچہِ نیران, اَسہِ چھِ تِم یِوان کالہٕ نٔر ژٔٹِتھ, دَب چھُ لَگان, صُبحَس یِوان زنٛگ ژٔٹِتھ. کیٛازِکہِ یہِ چھِ تِم بِچار دۄبَن گژھان ییٚتٮ۪تھ, تِم چھِ پَکان پٔکِتھ, چھِنہٕ ہٮ۪کان 3 ؤہُر 4 ؤہُر بَچہِ سکوٗل گژھان, سُہ کیٛاہ پَکہِ یِمَن دۄبَن منٛز. اَسہِ چھِ واریاہ گیر گٔمٕژ. بیٚیہِ چھُ معموٗلی روٗدٕ قطرٕ پٮ۪وان, اَسہِ چھُ بَنان سُہ ڈَل لیک اَکھ, اَسہِ چھُ بَنان سُہ جیل, اَسہِ چھِ پَتہٕ آسان ماوٲیی اَتھ ترٛاونہِ. أسۍ چھِ تیٖتیٛاہ تنٛگ وۄنۍ گٔمٕتۍ. أسۍ چھِ گورمٮ۪نٛٹَس اِلتِجا کَران, أسۍ چھِ رِکوٮ۪سٹ کَران گورمٮ۪نٛٹَس, اَسہِ سۭتۍ, اَسہِ تہِ کٔرۍ اَتھ نظرِ سٲنی. ییٚمہِ ساتہٕ یَپٲرۍ ییٚمہِ ساتہٕ روٗدُک موسم چھُ آسان, روٗد چھُ آسان پٮ۪وان یا وَنٛدَس منٛز, تَمہِ ساتہٕ کیٛاہ حالت چھِ؟ تَمہِ وِزِ چھِ اَسہِ حالت گژھان برابر حظ, تَمہِ چھِ اَسہِ ناو پٮ۪وان ترٛاونہِ. أسۍ چھِ لانٛگ بوٗٹھ لاگان, اَسہِ چھِ آسان پَتہٕ ییٚمِس پَمپ وٲلِس نِش کینٛہہ بوٗٹھ تھٲمٕتۍ اورٕے صُبحٲے لاگنہٕ خٲطرٕ. أسۍ چھِ کَڑان صُبحٲے بوٗٹھ, پَتہٕ چھِ لاگان ییٚتٮ۪تھ پَمپَس پٮ۪ٹھ, پَتہٕ چھِ شامَس لاگان أسۍ بیٚیہِ تِم لانٛگ بوٗٹھ تہِ, اَژان چھِ گَرٕ. اَسہِ چھِ برابر تَمہِ وِزِ آسان سُہ جیٖلٕچ پُشٲنی.